الطاف بخاری صٲب ییٚتہِ کوٚرُن جموں کشمیٖرٕچ سند بڑٲو تٔمۍ حظ الطاف ڈاے تھیٖن ییٚمِس تہِ پانن چھِ الطاف بخاری کی گنڈا گردی نہیں چلے گی الطاف بخاری کی گنڈا گردی نہیں چلے گی الطاف ڈاے تھیٖن بڑٲو جموں کشمیٖرٕچ سٲرٕے سند سٲنۍ ژوٗنٛٹھۍ وٲلۍ چھُ اسہِ چھُ بیک بون اکانمی جموں کشمیٖرس منٛز ژوٗنٛٹھۍ یِہوے چھا بیٚیہِ کیٛاہ چھِ دُکان ییٚتہِ حوالہٕ شروٗع کٔر یِم ییٚتہِ گانہٕ اوٚن یِم ییٚتہِ کَنہِ دِژ سانٮ۪ن جوانن پنٕنۍ شُرۍ چھُس دُبی منٛز ٲش کران حوالہٕ چلاوان أہنٛدۍ سٲنۍ شُرۍ لگایہِ نہ کَنہِ سٲنۍ لگایہِ نہ گولہِ بٕتھِ سٲنۍ گژھِ نہ زٔمیٖن بٕتھِ کاندٲری ما چھِ بیٚیہِ کانٛہہ چیٖز چلان روزگار ما چھُ کُنہِ جایہِ ٹوٗرِزمَس پٮ۪ٹھ ما چھِ أسۍ پَکان ژوٗنٛٹھۍ باغن سانٮ۪ن کوٚر تٔمۍ فان لوٗٹھ کُچوُن وۄنۍ آو سُے ڈاے تھیٖن چھکٕنۍ ییٚتہِ کِس سیاستس یہِ کٕنہِ سٲنۍ کَلہٕ یہِ کٕنہِ سانٮ۪ن بَچن ہُنٛد فیوٗچر پَنٕنٮ۪ن بَچن ہُنٛد فیوٗچر بَناونہٕ موٗجوٗب پَنٕنۍ کَمپٔنی چلاونہٕ موٗجوٗب أمۍ لگٲو سیٚکھ ییٚتہِ کھادِ منٛز سُہ وُڈووُن اس لیے چھُس بہٕ وَنان شُپین کٮ۪ن لُکن أہنٛدٮ۪ن دُکانن پٮ۪ٹھ أہنٛدٮ۪ن پیسٹ سایڈس پٮ۪ٹھ أہنٛدِس بِزنِسس پٮ۪ٹھ أہنٛدِس کارس پٮ۪ٹھ چھُ اَسہِ کَرُن بین کَرٕنۍ یِتھِس نفرس أہنٛدِس یِم لُکھ یِمن سۭتۍ پَکان چھِ اَسہِ چھُ کھوژُن مےٚ کھوژنہٕ اوس راتھ پٮ۪ٹھ وُہہِ لَٹہِ یا کَرور ہیٚتھ مےٚ نِش دوٚپُن ہے میانہِ تنظیٖم منٛز کٔرِو جویِن مگر اَسہِ دوٚپ أسۍ چھِ محبت جی سی أسۍ چھِ پی ڈی پی أسۍ سوزو پَنٕنِس تنظیٖمن کیٚنٛہہ یہِ چھُ وٕنکیٚس رۄپیہِ بیگ ہیٚتھ نَژان یِہوے ڈاے تھیٖنُک نقلی دوا ہیٚتھ نَژان یِتھ کٔنۍ کٔشیٖر ہِنٛدۍ باغ وُڈٲیِو ییٚتہِ سیاست وُڈایہِ اَسہِ گٔژھ پَتہ آسٕنۍ بیٚیہِ ہِندُستان کٮ۪ن ہٕنٛدٮ۪ن آکاہن گٔژھ پَتہ آسٕنۍ یہِ چھُ سُہ نَفر یُس نہ کَنہِ بُزِ یِم چھِ دَپان کٲشُر نوجوان گوٚژھ ڈرٛگٕس گژھُن 10,000 کرور چھِ أمِس نَفرَس ؤرٕتھ أنِن کَتہِ پونٛسہٕ کٲشرٮ۪ن دِتَن حِساب 5 اگست ییٚمہِ ساتہٕ اَسہِ دَم گوٚو ییٚمہِ ساتہٕ کٲشرِس گُٹن گٔے یہِ گوٚو دُنیاہَس وَنہِ یوٗرپِیَن ڈیلِگیشنَس دِلہِ وَننہِ کیٛازِکہِ أمِس ٲسۍ یِمَن پَنٕنٮ۪ن سِکیمَن پٮ۪ٹھ نظر دوٚپ نہ کٲشُر چھُ خۄش کٲشُر اوسا خۄش کٲشُر چھُ دَم پھٕٹ گوٚمُت کٲشُر چھُ موٗدنَس ووتمُت اگر یِمَن نَفرَن ساتھ دِمو اگر یِمَن نَفرَن جواب دِمو نہٕ کیٚنٛہہ بہٕ چھُس رِسک نِوان 3 ؤرۍ اوسُس بہٕ بنٛد ننٛگَے تھوٚوُس بہٕ ٹارچَر کوٚرُکھ دِلہِ منٛز ییٚتہِ تھوٚو ٹارچَر اگر أسۍ کھوٗج نہٕ کیٚنٛہہ أسۍ کَرو کَتھ پَنٕنہِ قومٕچ